وازوان تیار کرنُک سُہ اکھ سسٹم یُس تۄہہِ، مےٚ باسان، آز گۄڈٕنِچ لٹہِ وٕچھِو۔ السلام علیکم ورحمۃ اللہ۔ وۄمید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أزکِس یتھ ویڈیوس منٛز چھُ تۄہہِ اسہِ وازوان ہاوُن۔ یہِ نہٕ کینٛہہ وازوانس منٛز کیٛاہ چھُ آسان تہٕ کیٛاہ چھُنہٕ آسان، بلکہِ أزکِس یتھ ویڈیوس منٛز ہاوو تۄہہِ أسۍ یہِ وازوان تیار کرنُک سُہ اکھ سسٹم یُس تۄہہِ، مےٚ باسان، آز گۄڈٕنِچ لٹہِ وٕچھِو، تِکیازِ یہِ نظام چھُنہٕ کٔشیٖرِ ہٕنٛدٮ۪ن بیشتر علاقن منٛز کینٛہہ تہِ۔ اتھ کم فٲیدٕ چھِ تہٕ یہِ کِتھ کٔنۍ چھُ یِوان استعمال کرنہٕ، تہِ ننہِ تۄہہِ أزکِس یتھ خاص ویڈیوس منٛز۔ ؤلِو کرو تیٚلہِ شروٗع۔ یہِ چھُ وازٕ کارخان یُس یپٲرۍ یہِ داتھُر وہرٲیِتھ چھُ، تہٕ یتھ چھِ وُرِ بلٕے ونان۔ یہِ چھُ تۄہہِ مےٚ برونٛٹھٕے ووٚنمُت أکِس ویڈیوس منٛز، تہٕ تتھ ویڈیوس منٛز چھِ اسہِ وازوانٕچ تٲریٖخ بیان کٔرمٕژ۔ تہٕ یُس زن أزکِس یتھ ویڈیوس منٛز اسہِ کتھ چھےٚ کرٕنۍ، سُہ چھِ کرٕنۍ اسہِ أکہِ یتھ سسٹمس متعلق، یتھ وُرِ ونان چھِ، یِمن اننت ناگ کٮ۪ن کینٛژن علاقن منٛز، تہٕ یِمن علاقن منٛز چھُ یِوان ییٚتھۍ وُرِ پٮ۪ٹھ یہِ وازوان تیار کرنہٕ۔ تہٕ اسہِ سۭتۍ چھِ وٕنکیٚس یِم وۄستہٕ، یِمن سۭتۍ کرو أسۍ کتھ یتھ سسٹمس متعلق، یُس زن آز مےٚ پانہٕ تہِ گۄڈٕنِچ لٹہِ وٕچھ، تہٕ ہو سکتا ہے یِم زن میٲنۍ وٕچھن وٲلۍ چھِ، تِم تہِ ما آسن یہِ گۄڈٕنِچ لٹہِ وٕچھان۔ مےٚ حظ ناو رقیب احمد بٹ۔ لگ بگ یُس اننت ناگ ڈسٹرکٹ چھُ، کۄلگوم ڈسٹرکٹ، شُپین، لگ بگ سرینگرٕ بغٲر، تتہِ چھُ یِوان زِنۍ مۄنٛڈرن پٮ۪ٹھ زیُن وُرِوان تیار کرنہٕ، ییٚتہِ گوٚو وُرِ پٮ۪ٹھ۔ یہِ چھُ پٮ۪وان تھاوُن لگ بگ 9 بجہِ چھُ پٮ۪وان اتھ کھجر تھاوُن، تقریباً چھُ یہِ پٮ۪وان 2 فُٹ تھاوٕنۍ تھزرس منٛز۔ دِیِو سا نظر، صبحہٕ پٮ۪ٹھ ووت مےٚ تہِ، تَمُن چھُنہٕ گژھان کینٛہہ۔ ہُتھ کُن چھُ دیٖگچہِ پیوٗر زیٚنہِ مۄنٛڈرِ پٮ۪ٹھ، زیٚنہِ مۄنٛڈٕر گٔے خرٕچ تہٕ دیٖگچہِ چھُ گژھان دُبہٕ۔ یَتھ چھُنہٕ سُہ ٹٮ۪نشن کینٛہہ۔ مےٚ تہِ ووت صبحہٕ پٮ۪ٹھ رَنان، دِیِو نظر، مےٚ چھِ صاف پَلو۔ یِہوٚے چھِ اَتھ ویرایٹی۔ یَتھ وُرِ حظ چھُ گۄڈٕنیُک فٲیدٕ چھُ حظ اَتھ، یُس یَتھ دٕہ چھُ نا، یَتھ حظ چھُ دٕہ نیران کَم، اَمہِ سۭتۍ حظ چھُ ماحول بَچان۔ یُس مۄنٛڈرٮ۪ن پٮ۪ٹھ چھُ زالان، تَتھ حظ چھُ، اگر یَتھ ماز کویِنٹَلَس زِنِس 3 کویِنٹَل لَگن، تَتھ حظ لَگن 10 کویِنٹَل زیُن۔ بیٚیہِ حظ چھُ تَتھ دٕہ وۄتھان، تَتہِ چھُنہٕ بَنان یِتھ کٔنۍ حظ، یہِ چھُنہ یہِ محترم بِہِتھ ییٚتٮ۪ن اَسہِ، یِم ہیٚکن نہٕ تَتٮ۪ن بِہِتھ یِتھ کٔنۍ حظ، تَتہِ چھُ دٕہ آسان زیادٕ۔ ترٛیٚیِم فوٲیدٕ چھُ بانہٕ چھِ بَچان۔ دِیِو حظ نظر، صُبحہٕ پٮ۪ٹھ ووت بانَن، بانہٕ چھِ بِلکُل تَمی آیہِ، معموٗلی چھُ تَمُن گژھان، یَتھ چھِ آب چھِڑکاو دِوان تہٕ یہِ حظ چھُ گژھان بیٚیہِ صاف۔ دِیِو حظ، یَتھ منٛز نہ حظ چھُ بیٚیہِ بانہٕ حظ چھِ اَکثر لاگان، پَتہٕ چھُ آسان دوٚدمُت یَپٲرۍ بانہٕ۔ اَہَن حظ۔ ہۄتھ پٮ۪ٹھ، یَتھ نہ حظ چھُ تہِ گژھان کینٛہہ۔ آ۔ تہٕ یہِ کۭژاہ زیٖٹھ گژھِ آسٕنۍ؟ یہِ حظ گٔژھ آسٕنۍ، اگر مِثال مازَس 5 کویِنٹَل اگر آسن، وُرِ حظ گٔژھ کَم از کَم آسٕنۍ 30 فُٹ گٔژھ آسٕنۍ کَم از کَم وُرِ زیٖٹھ۔ اگر ییٚتٮ۪ن چھُ اَسہِ وٕنکٮ۪ن مازَس 2.5 کویِنٹَل، یہِ حظ آسہِ تقریٖباً 5، 10، 15، یہِ آسہِ تقریٖباً 20 فُٹ آسہِ یہِ زیٖٹھ۔ یُتُے حظ چھُ آسان، زیادٕ چھُنہٕ پٮ۪وان زیوٗٹھ بَناوُن کینٛہہ، سُہ چھُ پَتہٕ جگہ رَٹان زیادٕ۔ یَتھ حظ چھِ بیٛاکھ، اَتھ چھِ ترٛےٚ قٕسٕم۔ اَکھ حظ چھُ گیس سِسٹَم، سُہ حظ چھُ بِلکُل لاسٹَس، سُہ چھُ لَگان ایمرجنسی منٛز، اگر وٕنۍ بَتہٕ ترٛٲم آسہِ، زٕ ترٛامہِ آسن، سُہ حظ چھُ لَگان تٔتھۍ۔ دوٚیِم چیٖز چھُ اَتھ وُرِ، سُہ چھُ شِشتٕر وُرِ، سُہ حظ چھُ ختم ژھٕنان کٔرِتھ۔ یِم چھِنہ حظ یِم کوٚٹھۍ، ییٚتہِ پٮ۪ٹھ بۄن کُن چھُ سُہ وازَس ختم ژھٕنان کٔرِتھ، یُس شِشتٕر وُرِ چھُ۔ سُہ چھُنہ دِوان ہیٖٹ اَپ گژھان زیادٕ، تہٕ سُہ چھُ پَتہٕ، سُہ چھُ بیٚیہِ زیُن کھٮ۪وان حظ حدٕ کھۄتہٕ زیادٕ، مۄنٛڈرِ کھۄتہٕ زیادٕ چھُ سُہ زیُن کھٮ۪وان۔ یہِ حظ چھُ کھٮ۪وان زیُن کَم، بیٚیہِ چھُنہٕ یَتھ دٕہ گژھان کینٛہہ۔ اَہَن حظ، یہِ چھُ ساروی کھۄتہٕ بہتر۔ بیٛاکھ حظ چھِ بَناوان سیٖمَٹھ سیرٮ۪ن ہٕنٛز، سۄ تہِ چھِ گژھان بیٹر۔ آ، سۄ چھِ بیٹر دٮ۪ن شِشتٕر وُرِ تہٕ گیس وُرِ۔ واریاہ بیٹر چھِ۔ سیٖمَٹھ سیٖر چھِ ییٚمہِ کھۄتہٕ تہِ بیٹر گژھان۔ تَتھ پٮ۪ٹھ چھُنہٕ دیٖگچہِ، یہِ چھُنہ حظ، یَتھ پٮ۪ٹھ تھوڑا دیٖگچہِ ڈَلنُک یہِ خطرٕ آسان۔ تَتھ نہ حظ چھُ یہِ گژھان کینٛہہ، سۄ چھِ سٹریٹ بیٚہوان، یۄس سیٖمَٹھ سیٖر چھِ آمٕژ۔ اچھا، اگر اَتھ ییٖتیٛاہ فٲیدٕ چھِ، ٹھیٖک۔ تیٚلہِ کیٛازِ چھُنہٕ کٔشیٖرِ ہٕنٛدٮ۪ن باقیَن علاقَن منٛز یِہوٚے سسٹم رٲیِج گژھان؟ یہِ حظ چھُ، یہِ چھُ وۄنۍ، یہِ وۄنۍ اَنٛدٕ وَنٛدٕ پٮ۪ٹھ چھِنہ آمٕتۍ کرنہٕ، اننت ناگٕکۍ وۄستہٕ کار چھِ کران، اَسہِ چھِ وُرِ پٮ۪ٹھ مان ژٕ آمٕتۍ ہیٚچھان ہیٚچھان۔ تورٕکۍ چھِ آمٕتۍ کۄپوارِ سایڈٕکۍ، شہر سایڈٕکۍ، تورٕکۍ چھِ آمٕتۍ زِنِس پٮ۪ٹھٕے ہیٚچھان ہیٚچھان۔ باقٕے کیٛاہ؟ گوٚو یہِ چھُ پَنُن یہِ آ، کَسٕب۔ عادت۔ اَہَن، اَسہِ تَگہِ نہٕ تَتھ پٮ۪ٹھ تقریٖباً، اگر أسۍ اُستاد 20 آسو، اُستاد 20 آسہِ، تقریٖباً تَگہِ پانٛژنٕے رَنُن تَتھ پٮ۪ٹھ، سچٲیی گوٚژھ وَنُن۔ تِمَن یی نہٕ یَتھ پٮ۪ٹھ مگر آے کینٛہہ۔ اَہَن حظ، یِہوٚے چھِ ڈِفرَنٕس، یہِ چھِ اُستادَن منٛز آسان ڈِفرَنٕس۔ مےٚ ہیوٚچھ پنٛنِس اُستادَس نِش، تٔمۍ چھُ روٚنمُت یَتھ پٮ۪ٹھ، مےٚ ہیوٚچھ یی۔ اورٕ چھِ تِمَن اُستاد، تِم چھِ زِنۍ مۄنٛڈرَن پٮ۪ٹھ رَنان تہٕ تِم چھِ ہیٚچھان تی۔